اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یہِ چھُ آوازِ حقُک پروگرام چلوُن، یہِ تۄہہِ پتہ چھُ۔ گۄڈٕنیُک مجموعہ کلام، ییٚمیُک ناو ششکل چھُ، سُہ سپُد وُنیُس تام 11 کیسٹن اندر صدا بند، لفظ بہ لفظ۔ یوٚتتھ وٲتِتھ پیوٚو مےٚ اکھ واقعہ یاد، سُہ گوٚو یِتھ پٲٹھۍ، 1973 عیسوی اوس ماہِ رمضانٕکۍ پٔتِم 10 دۄہ۔ مےٚ ووٚن پننہِ خاندارنہِ، یَس شاہمال ناو اوس، سۄ ٲس عبدالغنی لون نمبردارِ گۄنڈ جہانگیٖرٕنۍ کوٗر۔ یہِ اوس 1968، ییٚمہِ ساتن یہِ نکاح مےٚ کوٚر۔ اسہِ اوس نہٕ بچہٕ وچہٕ تہِ کِہیٖنۍ۔ مےٚ ووٚن تس، "ژٕ کر مےٚ سۭتۍ سنٛگ، أسۍ تہِ اژو چِلس، تِکیازِ کانٛہہ کانٛہہ اژِ پگہٕکہِ پٮ۪ٹھٕ چِلس۔" سۄ ٲس بڑٕ دِلدار، تٔمۍ دوٚپ مےٚ، "ادٕ کیٛاہ، مگر أسۍ کیٛاہ کرو چِلس أژِتھ؟" مےٚ دوٚپمس، "أسۍ دِمو کِتاب ترتیٖب، یتھ أسۍ ششکل ناو تھاوو۔" أمۍ دوٚپ مےٚ، "امہِ کھۄتہٕ چھنہٕ اسہِ کانٛہہ بٔڑ عبادت۔" مگر مےٚ دوٚپمس، "تیٚلہِ چھے نہٕ مےٚ سۭتۍ کتھ کرٕنۍ کینٛہہ۔" اسان اسان ووٚن مےٚ أمۍ، "ادٕ کیٛاہ چھُ کرُن؟" مےٚ دوٚپمس، "اگر بہٕ جِجیٖرِ کُن اِشارٕ کرے، تیٚلہِ گوٚو تموک برُن۔ اگر بہٕ سماوارس کُن اِشارٕ کرٕ، تیٚلہِ گوٚو ٹیوٚٹھ بناوُن۔" غرض، 10 رٲژن 10 دۄہن روٗد سُہ جنت گاری یی کران۔ خدایہِ جلیل کٔرنس مغفرت تہٕ ؤلنس پننہِ رحمتہٕ سۭتۍ۔ ٲخٕرس پٮ۪ٹھ گٔے سُہ رحمتِ حق 4 ماہِ اپریل 1960 عیسویس اندر۔ ناہیدہ گلزار یُس لڑکی مےٚ چھےٚ، یہِ ٲس تمہِ وقتہٕ 4 ؤری، 4.5 ؤری ہِش۔ قالوا انا للہ و انا الیہ راجعون۔ پتہٕ کوٚر مےٚ بیٛاکھ نکاح، یس ہاجرٕ ناو چھُ، یہِ اوس اول ماہِ اگست 1982 عیسوی۔ یہِ چھےٚ گُلگامہٕ تحصیل سوپور کِس غلام محمد میٖر ولدِ محمد عبداللہ میٖرٕنۍ کوٗر۔ أمِس نِش سپٕدۍ میٲنۍ زٕ بچہٕ تولُد، اکھ عابدہ گُلزار لڑکی، بیٚیہِ اکھ لڑکہٕ یُس مظفر گُلزار نٲوۍ چھُ۔ خدا تھٲوِن یِمن ترٛیٚشوٕنی بصحت و سلامت، سارنٕے پٔتمٮ۪ن برٛونٛہمٮ۪ن سان۔ آمیٖن ثم آمیٖن۔ یہِ پیوٚو مےٚ منٛزٕ یاد۔ امہِ پتہٕ یِمہٕ بہٕ آوازِ حق پروگرام کِس چلوٕنِس دورس کُن، یُس یہِ دوٚیِم مجموعہ کلام سیرِ اسرار نٲوۍ چھُ۔ یہِ چھُ 1989 عیسویس اندر چھاپ گوٚمُت۔ یہِ کرن بہٕ خدایہِ سُنٛد نامہِ پاک ہٮ۪تھ تہٕ بیٚیہِ رسوٗلِ پاک صلی اللہ علیہ وسلم ہُنٛد نامہِ مُبارک ہٮ۪تھ صدا بند۔ یہِ چھُ آوازِ حقُک 12ہِم کیسٹ سپدان شروع۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یتھ منٛز چھُ حلقہ ادب حاجن سوناواری ہٕنٛدۍ جنرل سیکرٹری جناب محمد احسن احسن صٲبن پنٕنۍ راے اظہار کٔرمٕژ۔ یہِ تہِ پرٕ بہٕ۔ ییٚلہِ بہٕ صدرِ حلقہ اوسُس، تمہِ وقتہٕ تہِ اوس یہِ جنرل سیکرٹری تہٕ از تہِ چھُ۔ امہِ علاوٕ چھِ جناب پروفیسر غلام محی الدین حاجنی مرحوٗم سٕنٛز چِٹھۍ گۄڈٕ کتھِ بدلہٕ تبرکن مےٚ ییٚتہِ یہِ چھاپ کٔرمٕژ یتھ منٛز، تہٕ سُہ تہِ پرٕ بہٕ۔ ادٕ سپدِ کلام شروع، یعنی سیرِ اسرار۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یتھ کتابہِ چھُ ناشر حلقہ ادب سوناواری حاجن۔ کتابہِ ہُنٛد ناو سیرِ اسرار، مصنف گلزار حاجنی، چھپن ؤری 1989 عیسوی، کتابت ولی محمد میٖر محمود آبادی، مۄل 20 رۄپیہِ، پریس فوٹو لِتھو ورکس دہلی 32۔ پتہٕ گوٚو یہِ چھُ فہرست۔ پیش لفظ، صفحہ نمبر 5، گۄڈٕ کتھ، صفحہ نمبر 7، جوان جوان، صفحہ نمبر 11، یادِ حق، صفحہ نمبر 14، نعتِ شریف، صفحہ نمبر 16، نعتِ شریف، صفحہ نمبر 18، مرثیہ حسینی، صفحہ نمبر 20، منقبتِ خواجہ اجمیری رحمۃ اللہ علیہ، صفحہ نمبر 22، منقبتِ خواجہ اجمیری رحمۃ اللہ علیہ، صفحہ نمبر 24، منقبتِ حضرت سلطان عارفین رحمۃ اللہ علیہ، صفحہ نمبر 27۔ تمہِ پتن سپدِ شروع وقت، یہِ چھُ پد، صفحہ نمبر 29۔ تمہِ پتن گوٚو کتھِ نِش بوٗزُم کتھ تنے، صفحہ نمبر 31، واصلِ کارن بٲوُم کتھ، صفحہ نمبر 34، یی گوس پانس، صفحہ نمبر 36، کانٛہہ چھُے نہٕ یار، صفحہ نمبر 38، روٚف، صفحہ نمبر 40، رازدٲنۍ، صفحہ نمبر 42، سروٗدِ سرمد، صفحہ نمبر 44، دٔزِتھ گوم تن تہٕ من، صفحہ نمبر 46، مٔتۍ گوس کارن، صفحہ نمبر 48، لول، صفحہ نمبر 50، رازن محرم گوس، صفحہ نمبر 52، دم میون محکم، صفحہ نمبر 55، سِر، صفحہ نمبر 58، وژُن، صفحہ نمبر 60، یاد آم وِسے، صفحہ نمبر 62، یہِ چھُ زٲیجار، صفحہ نمبر 64، تمہِ عالمُک گاہ گاہ شرن، صفحہ نمبر 67، کینٛہہ نہٕ، صفحہ نمبر 69، کینٛہہ نہٕ، صفحہ نمبر 72، غزل، صفحہ نمبر 75، روز لٔتی بوز، صفحہ نمبر 77، سمکھیوم از رو مُتیے لو، صفحہ نمبر 79۔ چھُس بہٕ حیات، صفحہ نمبر 81۔ غزل، صفحہ نمبر 83۔ حق سِرہو، صفحہ نمبر 84۔ زال، صفحہ نمبر 86۔ البانۍ، صفحہ نمبر 88۔ نماز، صفحہ نمبر 90۔ ہر دم روٗزِتھ باحضوٗر، صفحہ نمبر 92۔ لیٚدرِ نالہٕ، صفحہ نمبر 94۔ راز بوز لٔتِے، صفحہ نمبر 96۔ غزل، صفحہ نمبر 98۔ عیٖد، صفحہ نمبر 100۔ پھیٖرِتھ آیے شٮ۪ن طرفن، صفحہ نمبر 102۔ گتھ دِوان یارس، صفحہ نمبر 104۔ ہیوٗ گوگ بٔنِتھ شام و صبا، صفحہ نمبر 106۔ حوٗرٕ دٔرۍ کٔرۍ کٔرۍ، صفحہ نمبر 108۔ نٮ۪تھ نٔنۍ روٚٹ تل دامانس، صفحہ نمبر 110۔ پرٛزلو نوٗرن عالم میون، صفحہ نمبر 112۔ تاہ کر جامن ڈیشک پان، صفحہ نمبر 115۔ ژھل اکہِ نٮ۪نٛگلاوان سمسار، صفحہ نمبر 117۔ سیٖرس معنی کیٛاہ، صفحہ نمبر 119۔ آبِ روانٕکۍ پٲٹھۍ پکھ، صفحہ نمبر 121۔ عالمِ آب، صفحہ نمبر 124۔ رازٕ ہونٛز، صفحہ نمبر 126۔ حالِ تلپاتار، صفحہ نمبر 128۔ عالمِ حٲرت، صفحہ نمبر 130۔ ترٛٲوِم پرکھٲوِتھ، صفحہ نمبر 132۔ معنی اتھ بوزن بوزن وٲلۍ، صفحہ نمبر 135۔ کُن زوٚن، زول کُن زوٚن، صفحہ نمبر 137۔ بُتھ کور کُن یے تتھ، صفحہ نمبر 139۔ اتھ جایہِ وٲتِتھ روو فنا، صفحہ نمبر 142۔ تنے گوس گرکہِ یکسانے، صفحہ نمبر 144۔ رِندن ہُنٛد کار، صفحہ نمبر 146۔ روٚف، صفحہ نمبر 148۔ أنٛدری أنٛدری، صفحہ نمبر 149۔ تس چھُ پانس روومُت آرام، صفحہ نمبر 150۔ الفس تہٕ میٖمس میُل کٔرِتھ، صفحہ نمبر 153۔ دیشِتھ مےٚ دِل گوٚو بامبرے، صفحہ نمبر 155۔ بہٕ گدا ٲسِتھ سپدُس شاہ، صفحہ نمبر 157۔ اذکار، صفحہ نمبر 159۔ غٲبِ غٲبانس واتیا زانٛہہ، صفحہ نمبر 161۔ ادے ڈیشک شاہس کتہِ شے، صفحہ نمبر 163۔ غزل، صفحہ نمبر 165۔ شِچ ای غٲبُل غٲبٕے چھم، صفحہ نمبر 166۔ پد، صفحہ نمبر 169۔ گوٚو، یہِ کِتاب چھےٚ 171 صفحن پٮ۪ٹھ مشتمل۔ ییٚمہِ پتہٕ سپدِ شروع پیش لفظ، یُس حلقہ ادب سوناواری حاجنی کہِ طرفہٕ جنرل سیکرٹری جناب محمد احسن احسن صٲبن لیوٗکھمُت چھُ، یعنی تٔمۍ چھِ یہِ پنٕنۍ راے اظہار کٔرمٕژ۔ وۄنۍ گوٚو پیش لفظ۔ پرٛٮ۪تھ کانٛہہ شخص چھُ دۄیہِ ترٛایہِ زندگی زُوان، دٲخلی زندگی تہٕ خٲرجی زندگی۔ زندگی ہٕنٛدیو دۄیو رنٛگو تہٕ دۄیو ترٛایو نِشہِ چھِنہٕ کانٛہہ ژلن باتھ۔ دُنیادار شخص تہِ چھُ دٲخلی زندگی زُوان تہٕ صوٗفی یُس اکثر بٲطنس منٛز ڈُنٛگ دِتھ چھُ روزان، سُہ تہِ چھُنہٕ خٲرجی دُنیا نِشہِ اند ہٮ۪تھ لوٚب ہٮ۪کان روٗزِتھ۔ زُونہٕ چٮ۪ن یِمن دۄن ترٛاین ییٚمہِ ساتہٕ میُل سپدِتھ نغمن شاہ چھُ لگان، اکھ نوٚوُے عالم چھُ تھنہٕ پٮ۪وان۔ یہِ چھُ حال۔ ہرگاہ حالس جامہٕ ولنُک انسانس بِتُر آسہِ، تیٚلہِ چھُ لاہوتی نغمن ہُنٛد ورشُن سپدان تہٕ یِم اَژھِنۍ نغمہٕ چھِ وندٕ ناگرادن وُزِنۍ بخشان۔ یہِ چھُ پانس نِشہِ گژھنُک مُقام۔ یہِ چھُ پان بٕنزرِتھ پان اَتھِ اننُک سُہ مرحلہٕ، ییٚتِکۍ سٲری پردٕ دٔزِتھ چھِ پٮ۪وان۔ وق چھُ رٔہِتھ گژھان تہٕ نظرِ ہٕنٛز حد بندی چھِ ؤسۍ پٮ۪وان۔ اتھ منزلس وٲتِتھ ووٚن صمد میٖرن، چھُ کینٛہہ نے ارض و سماوات، چھُ کینٛہہ نے لوح قلم دوات، چھُ کینٛہہ نے کتھ دِمس سجدٕ، ونے بوٗزُم ینَے کینٛہہ نہٕ۔ سون گُلزار صٲب چھُ صوٗفی تہٕ شٲعر۔ صوٗفی تہٕ شٲعر ییٚلہِ أکسٕے سرگمس منٛز زیٖرٕ بم واین، تیٚلہِ چھِ مزس تہٕ میچھرس منٛز دُت آتشٕچ تیہ پٲدٕ سپدان۔ تجرُبن زٮ۪و دِنۍ چھنہٕ ٹھٹھٕ کتھ، باقٕے روٗز کہوٹ دِنۍ، سُہ چھِ زانن والٮ۪ن تہٕ پرن والٮ۪ن ہٕنٛز کٲم۔ حلقہ ادبس چھُ یہِ ڈٮ۪کہٕ بجر تہِ باگہِ آمُت زِ گُلزار صٲب چھُ امہِ کیو بٲنی کارو أنٛدرٕ۔ أمۍ سٕنٛز ژوٗرِم شعرٕ سۄمبرن تۄہہِ برٛونٛہہ کُن ترٛاونہٕ وِزِ چھِ اَسہِ شانہٕ وگنان۔ از ییٚلہِ اکثر لوٗکن ہٕنٛز سونٛچن ترایہِ منٛز تبدیلی چھِ آمٕژ، گُلزار صٲبُن پننہِ وتہِ پٮ۪ٹھ ثٲبت قدم روزُن تہٕ وقتٕکہِ واوٕ ناو نہٕ ترٛاوٕنۍ چھےٚ غنیمت۔ دراصل چھُ سُہ شخص پنُن منزل پراوان یُس وُچھِتھ دٔچھِتھ پکان روزِ تہٕ کڑِ پٲنۍ پانے پنُن منزل بدِ۔ محمد احسن احسن، سیکرٹری حلقہ ادب۔ وۄنۍ سپدِ شروع گۄڈٕ کتھ، یُس جناب پروفیسر صاحب پروفیسر صٲبن لیچھمٕژ چھےٚ مےٚ تمہِ وقتہٕ، ییٚمہِ وقتہٕ مےٚ میٲنۍ یہِ بیاض سٲرٕے تِمو وُچھ حرف حرفہٕ۔ سُہ گوٚو یِتھ پٲٹھۍ۔ گۄڈٕ کتھ، بۄنہٕ کنہِ درٕج چِٹھۍ چھےٚ حاجنی صٲبن ییٚمہِ کِتابہِ ہُنٛد مسودٕ پٔرِتھ واپس سوزنہٕ وِزِ لیچھمٕژ۔ بہٕ چھُس تبرُکہٕ پژھِ یہِ چِٹھۍ گۄڈٕ کتھِ نٲے چھاپان۔ گُلزار۔ وۄنۍ کیٛاہ چھِ لیکھان یِم؟ عزیزی گُلزار صاحب، السلام علیکم ورحمۃ اللہ وبرکاتہ، اما بعد۔ از برونٛہہ تقریباً 60 ؤری اوس حٲجنٕکۍ صوٗفی شٲعر اسد پرین یہِ فرمومُت، ہا ہس تہٕ ہو ہس مِلوَن کر، سلسلے چشتی چھُم رہبر۔ یہِ مِلوَن کیٛاہ گٔیہِ؟ یہِ زانن حضرت امیر خسرو یا حضرت فریدین گنج شکر۔ سٲنۍ مِلوَن گٔیہِ شاہ مِلوَن تھاوٕنۍ، یُتھ أسۍ دم گژھنہٕ سۭتۍ مرو نہٕ۔ اسد پرین تہِ آسہِ ہے یہِ حال سوٚرمُت، ییٚمہِ نِش أسۍ ناوٲقف چھِ۔ مےٚ چھُ بُزرگن نِش فارسی، عربی تہٕ اردو تہٕ کٲشرِ زبٲنۍ اندر نفی اثبات ذِکرِ ہُنٛد حال صرف بوٗزمُت، مگر واریاہ پٔرِتھ تہِ چھُم نہٕ یہِ عالم سوٚرمُت، بلکہِ ونہٕ بہٕ یہِ تام زِ شاہ بند کرنہٕ سۭتۍ چھِ انسٲنی وجوٗدس اندر آکسیجن کم گژھان، ییٚمہِ سۭتۍ تسٕنٛدۍ اعصابی نظام چھِ مُتٲثر سپدان تہٕ یِتھ کٔنۍ چھُ سُہ گۄڈٕ شعوٗری طور پتہٕ غٲر شعوٗری طور پننہِ فکرِ ترایہِ ڈلان تہٕ تہِ چھُ وُچھان یا بوزان، یہِ أسۍ عام حالاتن اندر مُشاہدٕ کٔرِتھ ہٮ۪کو نہٕ۔ امہِ ساتہٕ چھا انسٲنی شعوٗر بُلندی کُن کھسان کِنہٕ پستی کُن لمان؟ اتھ پٮ۪ٹھ صحیح راے قٲیِم کرٕنۍ چھنہٕ مےٚ لیاقت۔ گُلزار صٲب چھُ اسد پرِنۍ رٮ۪وایت قٲیِم تھٲوِتھ سلسلے نفی اثبات علاوٕ واریاہ نۄقطہٕ تہِ منظوٗم کران، یِم سانیو پانٛژو حواسو سۭتۍ سر چھِنہٕ گژھان، مثلاً سروٗدِ سرمد، صدایہِ دراز وغیرہ وغیرہ۔ بہٕ چھُس نہٕ وُنہِ تہِ حواسن ہٕنٛدِ دٲیرٕ نٮ۪بر کھوٚتمُت، مگر امیُک معنی گوٚو نہٕ یہِ زِ چوٗنٛکہِ اسہِ چھُنہٕ سُہ عالم وۄنہِ یِوان، یتھ عالمس منٛز یِمن وٲرِداتن اسرار چھُ وننہٕ آمُت، لہذا واتن نہٕ اسہِ یِم کتھے ماننہِ۔ یُتھ ہیوٗ دعویٰ کرنہٕ وِزِ چھِ أسۍ ورگہٕ پٲٹھۍ پننہِ شعوٗری متعلق بیان، یعنی ماننُک دعویٰ کران، یُس کانٛہہ بشر کٔرِتھ ہیٚکہِ نہٕ۔ ییٚمۍ یہِ عالم سوٚرمُت آسہِ نہٕ، اتھ پٮ۪ٹھ کُس ہیٚکہِ تنقیٖد کٔرِتھ یا تبصرٕ لیکھِتھ؟ باقٕے چھُ صرف اکھ امکان روزان زِ عالمِ اسرار چھُ کُس تام سُہ عالم یتھ پرکھاونہٕ خٲطرٕ نٔوی حواس گژھن آسٕنۍ۔ یِم حٲصِل سپدنس چھِ اسہِ صرف پژھ تھاوٕنۍ۔ عام قٲری ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ فنکٲری ہُنٛد حُسن و قبوح نوٚن کٔڑِتھ، یعنی یہِ شعر چھا زیٹھان کِنہٕ ژھۄٹان، یہِ خیال چھا فکرِ تران کِنہٕ نہٕ تران، یا فنکٲری چھا مقبوٗل کِنہٕ غٲر مقبوٗل۔ محدوٗد ذوق آسنہٕ سببہٕ کیٛاہ ہیٚکہٕ بہٕ اتھ امہِ علاوٕ سٔنِتھ؟ سٲرٕے بیاض شعرٕ شعرٕ پٔرِتھ تہِ ہیوٚکُس نہٕ کُنہِ اندس وٲتِتھ، تِکیازِ یہِ بیاض چھِ یا تہٕ سراسر حال نتہٕ سراسر پرٛٮ۪س۔ توے چھُس بہٕ یہِ امانت بصد نیاز احترام گُلزار صٲبس واپس کران۔ فقط والسلام، محی الدین حاجنی، 16 اکتوبر 1985۔ یتُتھ وٲتِتھ چھُس بہٕ محمد سلطان نِس بچہٕ سُنٛد مشکوٗر، یس محمد اشرف ناو چھُ۔ أمۍ دیُت مےٚ یہِ ٹیپ ریکارڈ شیٖرِتھ۔ اتھ اوس ہیڈ 22 ؤری گٔژھِتھ نوٚو ترٛاوُن۔ پوٗرٕ زٕ دۄہ لٔگۍ أمِس یہِ شیران۔ خۄدایہِ جلیٖل تھٲینس صحت پانس تہٕ بیٚیہِ بچن۔ تۄہہِ چھُ یہِ پتہ، یہِ چھُ تٔسۍ محمد سلطانُن زیُٹھ ہیوٗ بچہِ، یُس مےٚ وُنیُس تام تقریباً 45 ؤرین قریبی ساتھی سۭتۍ بوج روٗد، یُس مےٚ کٲتِب تہِ چھُ۔ خۄدا تھٲونس ما آل و عیال سلامت۔ آمیٖن ثم آمیٖن۔ یتتھ کرٕ بہٕ گُزٲرِش کہِ پٔرِتھ یا بوٗزِتھ گژھِ سمجھس منٛز اَنُن، تِکیازِ یِتھ پٲٹھۍ چھُ وننہٕ آمُت سٲنِس لِٹریچرس اندر۔ پٔرِتھ بوٗزِتھ کٔرزٮ۪م نہٕ رنجہِ دوستو، سٔرِتھ روزان دِل چھی ڈنجہِ دوستو۔ یوٚتَتھ تام نہٕ اِنسان پٔرِتھ یا بوٗزِتھ سمجھس منٛز اَنہِ، توٚتانۍ چھُنہٕ کینٛہہ۔ وۄنۍ کیٛازِ ووٚن، کیٛازِ آو یہِ؟ یہِ کیٛاہ چیٖز چھُ؟ یہِ چھُ آوازِ حق۔ تہٕ أکِس جایہِ چھُ آمُت سٲنِس اَتھ کلامس منٛز یِتھ پٲٹھۍ تہِ، بوزان وٕچھان چھُس دم بدم، روزان چھُم نہٕ کانٛہہ تہِ غم۔ بوزان وٕچھان چھُس دم بدم، روزان چھُم نہٕ کانٛہہ تہِ غم۔ سوزان مےٚ دم تورے ندا، باللہ چھُم سُے گواہ۔ سوزان مےٚ دم تورے ندا، باللہ چھُم سُے گواہ۔ تہِ گوٚو یِتھ پٲٹھۍ، سماع چھِ عام لوٗکھ ونان ودنس یا ماتمس، مگر اصلی چھُ سماع، سماع چھُ بوزُن۔ لفظی معنی چھُ سماع بوزُن۔ اتہِ تہِ چھُ اتھ متعلق اکھ شعر کلامس منٛز آمُت۔ اتھ متعلق تہِ چھُ اکھ شعر کلامس منٛز آمُت یہِ۔ شمعن دوٚپُم سن بن پمپوٗر، جمعن جمع کوٚرنس بہٕ پوٗر۔ شمعن دوٚپُم سن بن پمپوٗر، جمعن جمع کوٚرنس بہٕ پوٗر۔ تمن مےٚ پوٚر بابِ سماع، باللہ چھُم سُے گواہ۔ تمن مےٚ پوٚر بابِ سماع، باللہ چھُم سُے گواہ۔ واللہ روٗزِتھ چھُس تنہا، باللہ چھُم سُے گواہ۔ اللہ ہو ہو اللہ، باللہ چھُم سُے گواہ۔ یہِ دم کتہِ چھُ یِوان؟ تہٕ یہِ بابِ سماع کتہِ چھُ یِوان؟ یہِ ہسا ٲخٕر کِس بندس منٛز ونان۔ یہِ چھُ ٲخٕر کِس بندس منٛز یہِ ونان۔ گُلزار دِلسٕے ما بسان، دیٖدار دِل کے چھی لسان۔ گُلزار دِلسٕے ما بسان، دیٖدار دِل کے چھی لسان۔ یہِ چھُ تورے یِوان۔ دِل سار کرنُے مُشکِلا، باللہ چھُم سُے گواہ۔ دِل سار کرنُے مُشکِلا، باللہ چھُم سُے گواہ۔ وۄنۍ سپدِ شروع سیرِ اسرارُک گۄڈٕنیُک وژُن، یُس صفحہ نمبر 11س پٮ۪ٹھ چھُ۔ اتھ چھُ عنوان گٮ۪وان گٮ۪وان۔ دل میں دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ یہِ چھُ ابتدا۔ دل میں دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ اورٕ چھُنہٕ غٲرت پکان۔ روو غٲرت چھُ حٲرت یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ روو غٲرت حٲرت مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دل میں دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ روو غٲرت حٲرت مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دل میں دزان۔ پوٚر مےٚ ہجا صرفِ نحو، گوٚم مےٚ عروض امہِ جایہِ گوٚو۔ تولنُے پیوٚو ؤسِتھ۔ پوٚر مےٚ ہجا صرفِ نحو، گُمِ عروض امہِ جایہِ گوٚو۔ یہِ مےٚ رٲوِتھ تی چھُس لبان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ یہِ مےٚ رٲوِتھ تی چھُس لبان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ رو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان۔ اکھ چھُ گٮ۪وان بیٚکِس مژر، وۄچھ ترٛٲے ترٛٲے ہاوان کژر۔ اکھ چھُ گٮ۪وان بیٚکِس مژر، وۄچھ ترٛٲے ترٛٲے ہاوان کژر۔ یس چھُ ہژر سُے بیش پان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ یس چھُ ہژر سُے ڈیش پان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ رو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان۔ ہووُم أمی ہر کانٛہہ مُقام، بووُم أمی سی رو کلام۔ ہووُم أمی ہر کانٛہہ مُقام، بووُم أمی سی رو کلام۔ ترٛووُم سورُے أتھۍ چھُس سنان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ نتہٕ چھُ 7 ڈگری ماینس آز راتس روزان سردی۔ تیٚلہِ کیٛاہ مجبوٗری ٲس؟ یِہوے چھُ کران ثٲبِت۔ ترٛووُم سورُے أتھۍ چھُس سنان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ اَتہِ نہ چھِ سردی تہٕ نہ چھِ گرمی۔ دِل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ ترٛووُم سورُے أتھۍ چھُس سنان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ رو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ مَس مےٚ چیٚیو تہٕ لوٚگ مےٚ رَس، بس بس کوٚرنم باوٕ کس۔ مَس مےٚ چیٚیو تہٕ لوٚگ مےٚ رَس، بس بس کوٚرنم باوٕ کس۔ تہِ گوٚو یِتھ پٲٹھۍ، مَس چیٚو مےٚ اَمہِ کُے لوٚگ مےٚ رَس، بس بس کوٚرنم باوٕ کس۔ وَس کھسہِ سۭتۍ سۭتۍ چھُس چھُوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ وَس کھسہِ سۭتۍ سۭتۍ چھُس چھُوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ دِل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ رو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ جوان جوان دل مےٚ دزان۔ ناسوت جبروت دیُت مےٚ دیان، لاہوت گوس ملکوت پکان۔ ناسوت جبروت دیُت مےٚ دیان، لاہوت گوس ملکوت پکان۔ شاہ تتہِ بیوٗٹھُم گاہ دِوان، شعر اکھ اکھ جوان جوان۔ شاہ تتہِ بیوٗٹھُم گاہ دِوان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ جوان جوان۔ روو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان۔ نَے گٔیہِ پَے بوز درد نَے، وایہِ سُے سُے ڈیشہِ پَے۔ نَے گٔیہِ پَے بوز درد نَے، وایہِ سُے سُے ڈیشہِ دَے۔ نَے گٔیہِ پَے بوز درد نَے، وایہِ سُے سُے ڈیشہِ دَے۔ مۄیہِ بہٕ ہیُک رادوش چوان، شعر اکھ اکھ جوان جوان۔ مۄیہِ بہٕ ہیُک رادوش چوان، شعر اکھ اکھ جوان جوان۔ نَے گٔیہِ پَے بوز درد نَے، وایہِ سُے سُے ڈیشہِ دَے۔ مۄیہِ بہٕ ہیُک رات دوش چوان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ جوان جوان۔ روو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان۔ چھُس بٕے وجوٗد، بٕے چھُس شہوٗد، اتھ آلوس کُن میون سجوٗد۔ سجدے۔ چھُس بٕے وجوٗد، بٕے چھُس شہوٗد، اتھ آلوس کُن میون سجوٗد۔ موجوٗد چھُس موجوٗد سان، شعر اکھ اکھ جوان جوان۔ موجوٗد چھُس موجوٗد سان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان، جگر ژھٮ۪نان، شعر اکھ اکھ جوان جوان۔ روو غٲرت حٲرتھ مےٚ یِوان، شعر اکھ اکھ جوان جوان۔ دل مےٚ دزان۔ بہٕ وَنان، یہِ کَتہِ آو؟ غٲبُک یہِ سِر از غٲب آو، نِش گُلزارس نوٚن یہِ درٛاو۔ غٲبُک یہِ سِر از غٲب آو، نِش گُلزارس نوٚن یہِ درٛاو۔ نٔمۍ نٔمۍ پانس شیٖنہٕ مان، شعر اکھ اکھ جوان جوان۔ نٔمۍ نٔمۍ پانس شیٖنہٕ مان، شعر اکھ اکھ گٮ۪وان گٮ۪وان دِل مےٚ دَزان، جِگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان، روو غٲرتھ حٲرتھ مےٚ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان دِل مےٚ دَزان۔ مطلب چھُ، ییٚتہِ چھُنہٕ یادِ خۄدایہِ بغٲر کانٛہہ تہِ چارٕ۔ یُس یہِ بُتھِ اَسہِ آو، یہِ چھُ صفحہ نمبر 14، مگر اَتھ چھُ ناوٕے یادِ حق۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد، بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ شیر دِل تَے نیر اولَے وتی عشقٕنۍ پَے ہٮ۪وان۔ شیر دِل تَے نیر اولَے وتی عشقٕنۍ پَے ہٮ۪وان۔ سفرِ محموٗدس ژےٚ آسُن شوٗبہِ رُت وۄستاد، بوز۔ سفرِ محموٗدس ژےٚ آسُن شوٗبہِ رُت وۄستاد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ قرضِ حق گوٚو فرضِ دٲیِم نکھٕ والُن شوقہٕ سان۔ قرضِ حق گوٚو فرضِ دٲیِم نکھٕ والُن شوقہٕ سان۔ گۄڈٕ پرٛژھزٮ۪س پٲدٕ کتہِ گوٚو یُس کٔری ارشاد، بوز۔ گۄڈٕ پرٛژھزٮ۪س پٲدٕ کتہِ گوٚو یُس کٔری ارشاد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ صوٗرتُک سِر باونس منٛز وٕچھی مےٚ راوان کم کم۔ صوٗرتُک سِر باونس منٛز وٕچھی مےٚ راوان کم کم۔ یُتھ نہٕ کانٛژھا تیُتھ ژےٚ لٲگی خامچی بُنیاد، بوز۔ یُتھ نہٕ کانٛژھا تیُتھ ژےٚ لٲگی خامچی بُنیاد، بوز۔ اتھ پیوٚو مےٚ ناو یاد شیخ شیرازی رحمتہ اللہ علیہ، تِم چھِ فرماوان، خشتِ اول چون نہاد معمار کج، تا ثریا می‌رود دیوار کج۔ یُتھ نہٕ کانٛژھا تیُتھ ژےٚ لٲگی خامچی بُنیاد، بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد، بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد بوز۔ یاد حق سۭتۍ بعد ٲخٕر چھی گژھان دِل شاد بوز۔ سیٖرتس واتُن چھُ تس یس روزِ ازلس لیوٗکھمُتُے۔ سیٖرتس واتُن چھُ تس یس روزِ ازلس لیوٗکھمُتُے۔ سیٖرِ مجمل آسہِ یسر تس چھُ سُے اوراد بوز۔ سیٖرِ مجمل آسہِ یسر تس چھُ سُے اوراد بوز۔ یاد حق سۭتۍ بعد ٲخٕر چھی گژھان دِل شاد بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد بوز۔ یاد حق سۭتۍ بعد ٲخٕر چھی گژھان دِل شاد بوز۔ ذِکرِ کٔرۍ کٔرۍ فِکرِ نَے کینٛہہ توٚر تہٕ وَن تَم سوٗد کیٛاہ۔ ذِکرِ کٔرۍ کٔرۍ فِکرِ نَے کینٛہہ توٚر تہٕ وَن تَم سوٗد کیٛاہ۔ مٔری مٔری ہیٚچھ زِندٕ سپنُن گوٚو گژھُن آزاد بوز۔ مٔری مٔری ہیٚچھِ زِندٕ سپنُن گوٚو گژھُن آزاد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ یادِ حق کیٛاہ گوٚو؟ زاگہِ روٗزِتھ پٲنۍ پانس عٲرفو اذکار زون۔ زاگہِ روٗزِتھ پٲنۍ پانس عٲرفو اذکار زون۔ ترکہٕ أنٛدرَے گوٚو گوشن ترکہِ ترکٕکۍ ناد بوز۔ ترکہٕ أنٛدرَے گوٚو گوشن ترکہِ ترکٕکۍ ناد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ یادِ حق سۭتۍ کیٛاہ چھُ گژھان تہٕ کیٛاہ گژھِ گژھُن؟ نتہٕ کیٛاہ فضوٗلٕے یِتھَے پان ژَٹُن۔ ژوٗرِ ژور لَبِتھ یَکجا مانہِ تَمِکُے گوٚو نفی۔ ژوٗرِ ژور لَبِتھ یَکجا مانہِ تَمِکُے گوٚو نفی۔ یَس محمد گژھِ اثبات آس اَتہِ جاداد بوز۔ یَس محمد گژھِ اثبات آس اَتہِ جاداد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ برباد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ یہِ گوٚو آوازِ حق یَتھ منٛز وَنہِ۔ وصلِ حق سۭتۍ فصلِ حق گوٚو بوٗد گُلزار حٲجنَے۔ وصلِ حق سۭتۍ فصلِ حق گوٚو بوٗد گُلزار حٲجنَے۔ دیٖن دُنیا کوٚر سُہ ذاتن ہنٛگہٕ منٛگہٕ آباد بوز۔ دیٖن دُنیا کوٚرُس ذاتن، ہنٛگہٕ تہٕ منٛگہٕ آباد بوز۔ شُکُر الحمدللہ۔ دیٖن دُنیا کوٚرُس ذاتن، ہنٛگہٕ تہٕ منٛگہٕ آباد بوز۔ وصلِ حق سٕے فصلِ حق گوٚو، بوٗز گُلزار حٲجنَے۔ دیٖن دُنیا کوٚرُس ذاتن، ہنٛگہٕ تہٕ منٛگہٕ آباد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ زادِ رہنَے سۭتۍ ٲسی تیٚلی گژھکھ بُرباد بوز۔ یادِ حق سۭتۍ بعدِ ٲخٕر چھی گژھان دِل شاد بوز۔ وۄنۍ گوٚو صفحہ نمبر 16 شروع تہٕ یہِ چھُ نعتِ شریف۔ نوٗرِ مصطفیٰ اثباتن سات ساتن، عارفن پان ذاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن سات ساتن، عارفن پان ذاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ بوز تِہنٛدے جلوٕ سۭتۍ گوٚو یہِ عالم منور۔ بوز تِہنٛدے جلوٕ سۭتۍ گوٚو یہِ عالم منور۔ وٕچھ ظہوٗرا کایناتن سات ساتن۔ وٕچھ ظہوٗرا کایناتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن سات ساتن، عارفن پان ذاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ ذرٕ ذرٕ کٔنۍ پھُج حیٲتی، سُے حیٲتی سرکار۔ ذرٕ ذرٕ کٔنۍ پھُج حیٲتی، سُے حیٲتی سرکار۔ وی حیات چھُ حیاتن سات ساتن۔ وی حیات چھُ حیاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن سات ساتن، عارفن پان ذاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ ازل مقبوٗلن حیاتٕکۍ آے پھُلۍ پھُلۍ پوش۔ ازل مقبوٗلن حیاتٕکۍ آے پھُلۍ پھُلۍ پوش۔ تِم چھِ پانس پان واتان سات ساتن۔ تِم چھِ پانس پان واتان سات ساتن۔ نوٗرِ مصطفیٰ اثباتن سات ساتن، عارفن پان ذاتن سات ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ آسہٕ ہن نَے آسہِ ہے نہٕ پٲدٕ گٔمٕژ اکھ ذرا۔ آسہٕ ہن نٔے، آسہِ ہے نہٕ پٲدٕ گٔمٕژ اکھ ذرا۔ دِژ گوٲہی ذرٕ ذراتن ساتہٕ ساتن۔ دِژ گوٲہی ذرٕ ذراتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن ساتہٕ ساتن۔ ہوو عٲرفن پان ذاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ دوٚد شمع منٛز فانوٗسس گاش تمہِ کے اَژ۔ دوٚد شمع منٛز فانوٗسس گاش تمہِ کے اَژ۔ سۭتۍ ستوٕنۍ ظُلماتن ساتہٕ ساتن۔ سۭتۍ ستوٕنۍ ظُلماتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن ساتہٕ ساتن۔ ہوو عٲرفن پان ذاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ حافظوا اللہ پر صلاتِ و صلاتِ الوسطیٰ۔ حافظوا اللہ پر صلاتِ و صلاتِ الوسطیٰ۔ کر ژٕ قٲیِم دۄہ راتن ساتہٕ ساتن۔ کر ژٕ قٲیِم دۄہ راتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن ساتہٕ ساتن۔ ہوو عٲرفن پان ذاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ یادِ محمد، یادِ حق زان، شاد سپنی یار پان۔ یادِ محمد، یادِ حق زان، شاد سپنی یار پان۔ یادِ نبی شہ جہاتن ساتہٕ ساتن۔ یادِ نبی شہ جہاتن ساتہٕ ساتن۔ یادِ محمد، یادِ حق زان، شاد سپنی یار پان۔ یادِ محمد، یادِ حق زان، شاد سپنی یار پان۔ یادِ نبی شہ جہاتن ساتہٕ ساتن۔ یادِ نبی شہ جہاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن ساتہٕ ساتن۔ ہوو عٲرفن پان ذاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن۔ یتہِ ہاوِ فضلِ حق کیٛاہ گوٚو؟ آوازِ حق چھُنا چلان؟ فضلِ حق آو لولہِ نبی باغِ گُلزارس۔ فضلِ حق آو لولہِ نبی باغِ گُلزارس۔ حل بنان تس مشکلاتن ساتہٕ ساتن۔ حل بنان تس مشکلاتن ساتہٕ ساتن۔ فضلِ حق آو لولہِ نبی باغِ گُلزارس۔ حل بنان تس مشکلاتن ساتہٕ ساتن۔ نوٗرِ مصطفیٰ اثباتن ساتہٕ ساتن۔ عٲرفن پان ذاتن ساتہٕ ساتن، نوٗرِ مصطفیٰ اثباتن۔ مصحف دِ شروع، صفحہ نمبر 18، تہٕ یہِ تہِ چھُ نعت شریف۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ أنۍ تِہنٛز ذاتِ مقدس، ذاتِ پاکن پاک ذات۔ أنۍ تِہنٛز ذاتِ مقدس، ذاتِ پاکن پاک ذات۔ کائناتس منٛز بٔسِتھ پرٛٮ۪تھ دانہِ محمد مصطفیٰ۔ کائناتس منٛز بٔسِتھ پرٛٮ۪تھ دانہِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ ذِکرِ اکھ ضربہٕ پتہٕ ڈیشکھ دُہ ضربُک کیٛاہ کمال۔ ذِکرِ اکھ ضربہٕ پتہٕ ڈیشکھ دُہ ضربُک کیٛاہ کمال۔ حرفہٕ حرفہٕ زان حرفس مانہِ محمد مصطفیٰ۔ حرفہٕ حرفہٕ زان حرفس مانہِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ عٲرفن تہٕ عاشقن لٔج گۄتہٕ یکسانس اندر۔ عٲرفن تہٕ عاشقن لٔج گۄتہٕ یکسانس اندر۔ وارٕ زونُکھ اسہِ چھُ کیٛاہ فرمانِ محمد مصطفیٰ۔ وارٕ زونُکھ اسہِ چھُ کیٛاہ فرمانِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ داغ ہجرُک ژلہِ تہٕ بیٚیہِ بلہِ دود أنٛدرِم وارٕ بوز۔ داغ ہجرُک ژلہِ تہٕ بیٚیہِ بلہِ دود أنٛدرِم وارٕ بوز۔ دوٚپ ذراتن یان تشریف آنہِ محمد مصطفیٰ۔ دوٚپ ذراتن یان تشریف آنہِ محمد مصطفیٰ۔ بن تہٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانِ محمد مصطفیٰ۔ شکر للہ لیوٚکھ مےٚ ذاتن لانہِ محمد مصطفیٰ۔ بندٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانہِ محمد مصطفیٰ۔ نوٗرٕ تِہنٛدِ پٮ۪ٹھٕ ذاتن پٲدٕ کٔرمٕژ ذرٕ ذرات۔ نوٗرٕ تِہنٛدِ پٮ۪ٹھٕ ذاتن پٲدٕ کٔرمٕژ ذرٕ ذرات۔ اَمہِ گوٲہی ساکھی گٔے میانہِ محمد مصطفیٰ۔ اَمہِ گوٲہی ساکھی گٔے میانہِ محمد مصطفیٰ۔ بندٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانہِ محمد مصطفیٰ۔ شُکر للہ لیوٚکھ مےٚ ذاتن لانہِ محمد مصطفیٰ۔ بندٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانہِ محمد مصطفیٰ۔ پرتہٕ گُلزار سرتہٕ وارے آو لولاک لما۔ پرتہٕ گُلزار سرتہٕ وارے آو لولاک لما۔ پان تحقیق تس چھُ یُس پہچانہِ محمد مصطفیٰ۔ پان تحقیق تس چھُ یُس پہچانہِ محمد مصطفیٰ۔ پرتہٕ گُلزار سرتہٕ وارے آو لولاک لما۔ پان تحقیق تس چھُ یُس پہچانہِ محمد مصطفیٰ۔ بندٕ عاشق وُچھ تہٕ کیٛاہ گوٚو شانہِ محمد مصطفیٰ۔ شُکر للہ لیوٚکھ مےٚ ذاتن لانہِ محمد مصطفیٰ۔ توے ونان، پٔرِتھ بوٗزِتھ کٔرِزٮ۪م نہٕ رنجی دوستو، سٔرِتھ روزان دِل چھی ڈنجی دوستو۔ اچھِ رچھِ رٲے سۄمبرُم زٲلِتھ خوٗن، دِتھ جِگرس شیٚتھرٕے پنجی دوستو۔ سپدِ شروع۔ صفحہ نمبر 20، یہِ چھُ مرثیہ حسین۔ رِندوٕے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ رِندوٕے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس تہٕ پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِندوٕے تسلیٖم کوٚر کربلا۔ یا حسین، یا حسین پر ہر دم، باخدا روزی نہٕ ہرگز غم۔ یا حسین، یا حسین پر ہر دم، باخدا روزی نہٕ ہرگز غم۔ حٲصِل بیٚیہِ گژھِ مقامِ رضا، زِندٕ روٗد لا الہ الا اللہ۔ حٲصِل بیٚیہِ گژھِ مقامِ رضا، زِندٕ روٗد لا الہ الا اللہ۔ رِندوٕے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس تہٕ پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِندوٕے تسلیٖم کوٚر کربلا۔ جان مال حق سی کوٚرُکھ قربان، حق پرستن روز حق سبحان۔ آوازِ حق چھُنا؟ جان مال حق سی کوٚرُکھ قربان، حق پرستن روز حق سبحان۔ باطلس ٲخٕر گوٚو رو سیاہ، زِندٕ روٗد لا الہ الا اللہ۔ باطلس ٲخٕر گوٚو رو سیاہ، زِندٕ روٗد لا الہ الا اللہ۔ رِندوٕے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر اللہ، زِندٕ روٗد لا الہ الا اللہ، رِنٛدوے تسلیٖم کوٚر کربلا۔ لٲے معصوٗمو بڑِ بڑِ باکھ، ریش دادِ اسہِ گٔے سیٖنَے چاک۔ لٲے معصوٗمو بڑِ بڑِ باکھ، ریش دادِ اسہِ گٔے سیٖنَے چاک۔ فرمو حق کٔرِو صلی اللہ، زِندٕ روٗد لا الہ الا اللہ۔ فرمو حق کٔرِو صلی اللہ، زِندٕ روٗد لا الہ الا اللہ۔ فرمو حق کٔرِو صلی اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا۔ کیٛاہ گوٚو کربلا کم گٔے شہیٖد، کیٛاہ گوٚو کُفر بیوٚن ژار توحیٖد۔ کیٛاہ گوٚو کربلا کیٛاہ کم گٔے شہیٖد، کیٛاہ گوٚو کُفر بیوٚن ژار توحیٖد۔ گوٚو شہیٖد خوٗنہِ محمد مصطفیٰ، زِندٕ روٗد لا الہ الا اللہ۔ گوٚو شہیٖد خوٗنہِ محمد مصطفیٰ، زِندٕ روٗد لا الہ الا اللہ۔ گوٚو شہیٖد خوٗنہِ محمد مصطفیٰ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا۔ جسمِ پاکِ حسین، جسمِ مرتضیٰ، جسمِ پاکِ حسین، جسمِ زہرا، جسمِ پاکِ حسین، جسمِ مرتضیٰ، جسمِ پاکِ حسین، جسمِ زہرا۔ سُے گوٚو رژھِ رژھِ حسبنا اللہ، زِندٕ روٗد لا الہ الا اللہ۔ سُے گوٚو رژھِ رژھِ حسبنا اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا۔ ووٚتھ زٔمیٖنہِ آسمانن زار زار، خاندانِ نبی گوٚو مِسمار۔ ووٚتھ زٔمیٖنہِ آسمانن زار زار، خاندانِ نبی گوٚو مِسمار۔ خلقن تہٕ ملکن کار واویلا، زِندٕ روٗد لا الہ الا اللہ۔ خلقن تہٕ ملکن کار واویلا، زِندٕ روٗد لا الہ الا اللہ۔ خلقن تہٕ ملکن کار واویلا، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا۔ تتھ جایہِ پاکس منٛز یِم لال، حال کینٛہہ تہِ روٗدُم بوٗزِتھ حال۔ تتھ جایہِ پاکس منٛز یِم لال، حال کینٛہہ تہِ روٗدُم بوٗزِتھ حال۔ ستھ چھم تِہنٛدر روزِ جزا، زِندٕ روٗد لا الہ الا اللہ۔ ستھ چھم تِہنٛدر روزِ جزا، زِندٕ روٗد لا الہ الا اللہ۔ ستھ چھم تِہنٛدر روزِ جزا، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛدٕ پٲنۍ پانس پر ہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِنٛدوے تسلیٖم کوٚر کربلا۔ جسمِ پاک نِش سر کٔمۍ ڈولُے، کٔمۍ کھول نیزس کٔمۍ وولُے۔ جسمِ پاک نِش سر کٔمۍ ڈولُے، کٔمۍ کھول نیزس کٔمۍ وولُے۔ سُہ چھُ گُلزارس قبلہٕ نُما، زِندٕ روٗد لا الہ الا اللہ، سُہ چھُ گُلزارس قبلہٕ نُما۔ أتی گٔے سلسلہٕ شروٗع۔ یِہوٚے گٔے سلسلن ہٕنٛز کتھ۔ سُہ چھُ گُلزارس قبلہٕ نُما، زِندٕ روٗد لا الہ الا اللہ۔ جسمِ پاکہٕ نِش سر کٔمۍ ڈولُے، کٔمۍ کھول نیزس تہٕ کٔمۍ وولُے۔ سُہ چھُ گُلزارس قبلہٕ نُما، زِندٕ روٗد لا الہ الا اللہ۔ سُہ چھُ گُلزارس قبلہٕ نُما، زِندٕ روٗد لا الہ الا اللہ۔ رِندوے تسلیٖم کوٚر کربلا، زِندٕ روٗد لا الہ الا اللہ۔ گِنٛد پٲنۍ پانس تہٕ پرہو اللہ، زِندٕ روٗد لا الہ الا اللہ۔ رِندوے تسلیٖم کوٚر کربلا۔ بوزن والٮ۪ن تگہِ پانے بوزُن ترتیٖب کیٛاہ گٔیہِ تہٕ کِتھ پٲٹھۍ چھُ پکان۔ وۄنۍ چھُ یہِ سلسلہٕ، ییٚمہِ سلسلہ چشتی تہٕ سلسلہ سہروردی سون سلسلہٕ، دُشوے سلسلہٕ سٲنۍ۔ یِتھ پٲٹھۍ جناب حضرت سلطان عارفیٖنس دُشوے سلسلہٕ تسلیٖم ٲسۍ کٔرمٕتۍ، یہِ چھُ سُے لٲن پکان، یِم چھِ دُشوے سلسلہٕ پکان۔ تہٕ پکان پکان تہٕ وٲتۍ انشاءاللہ اسہِ نِش تہِ، تہٕ خۄدا کٔرِن اسہِ تہِ پوٗریر تہٕ بوزن والٮ۪ن تہِ پوٗریر۔ وۄنۍ سپدِ شروٗع صفحہ نمبر 22، منقبتِ حضرت خواجہ اجمیری رحمۃ اللہ علیہ۔ ہر کُنہِ وقتس دمِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریوم آیم پیری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریوم آیم پیری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمِ ٲخری۔ کیازِ؟ 62 ؤری چھِ قریب قریب وٲنٛس، اکھ رٮ۪تھ تہٕ 7 دۄہ چھِس کم۔ تمے موٗجوٗب چھُ وقتِ پیٖری۔ سالکی مالکی چھکھ ابدالی، رندان دربار دربارِ عٲلی۔ سالکی مالکی چھکھ ابدالی، رندان دربار دربارِ عٲلی۔ مُجرا سُے یس پیٚیہِ حٲضری، ڈوٚکھ میون خواجہ اجمیری آے۔ مُجرا سُے یس پیٚیہِ حٲضری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریوم آیم پیری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمِ ٲخری۔ نٮ۪صبن پٲراو گۄڈٕ نیستی، دٮ۪و ادٕ ڈیشکھ سیٖرِ چستی۔ نٮ۪صبن پٲراو گۄڈٕ نیستی، دٮ۪و ادٕ ڈیشکھ سیٖرِ چستی۔ پوٚز بوز پٔزِ پٲٹھۍ پٔز چھے فقیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ پوٚز بوز پٔزۍ پٲٹھۍ پٔز چھے فقیٖری، پوٚز بوز پٔزۍ پٲٹھۍ پٔز چھے فقیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریوم آیم پیری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمِ ٲخری۔ کتھ آیہِ تورے مےٚ گٔیم ستھ، وتہِ وتہِ پٔکِتھٕے بوٗزُم کتھ۔ کتھ آیہِ تورے مےٚ گٔیَم ساتھ، وتہِ وتہِ پٔکِتھٕے بوٗزُم کتھ۔ یاد چھُم یِوان بیٚیہِ پھِرِ پھِرِ، ڈوٚکھ میون خواجہ اجمیری آے۔ یاد چھُم یِوان بیٚیہِ پھِرِ پھِرِ، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریو آیم پیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ ذاتن سوٗزُم یُتھ پُشتہٕ بان، کرِ کیٛاہ مےٚ ٲسۍتن دُشمن جہان۔ ذاتن سوٗزُم یُتھ پُشتہٕ بان، کرِ کیٛاہ مےٚ ٲسۍتن دُشمن جہان۔ پوشِنۍ گژھم بس سۄے دستگیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ پوشِنۍ گژھم بس سۄے دستگیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ پوشِنۍ گژھم بس سۄے دستگیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ پوشِنۍ گژھم بس سۄے دستگیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریو آیم پیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ آسمان وسہِ پیوس بر زمیٖن، ناد چھُم بوزان چھُم تسکیٖن۔ آسمان وسہِ پیوس بر زمیٖن، ناد چھُم بوزان چھُم تسکیٖن۔ مےٚ خطا پانس یاد پیوم ژیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ مےٚ خطا پانس یاد پیوم ژیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ مےٚ خطا چھُ پانس یاد پیوم ژیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریو آیم پیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ غٲفِل بٕے گوس روٗدُم نہٕ ہٮ۪س، ٲخٕر سُے بنیوم فریاد رس۔ غٲفِل بٕے گوس روٗدُم نہٕ ہٮ۪س، ٲخٕر سُے بنیوم فریاد رس۔ تٔمۍ بادشاہن بخشِم وزیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ تٔمۍ بادشاہن بخشِم وزیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، ڈوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سوریو آیم پیٖری، ڈوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ غم گوم غٲلب ژوٗنم خوٗن، تس سوا کس ون کُس بوزِ میون۔ غم گوم غٲلب ژوٗنم خوٗن، کس وا کس ون کُس بوزِ میون۔ فریاد آسس اتی چھنہٕ دیری، دوٚکھ میون خواجہ اجمیری آے۔ فریاد آسس اتی چھنہٕ دیری، دوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، دوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سویوم آیم پیری، دوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ سیوٚد بوز ویوٚد تس چھِ گُلزار، سجدٕ گاہ عاشقن سُے دربار۔ سیوٚد بوز ویوٚد تس چھِ گُلزار، سجدٕ گاہ عاشقن سُے دربار۔ امہِ دربارے خٲلقُس نیری، دوٚکھ میون خواجہ اجمیری آے۔ امہِ دربارے خٲلقُس نیری، دوٚکھ میون خواجہ اجمیری آے۔ سیوٚد بوز ویوٚد تس چھِ گُلزار، سجدٕ گاہ عاشقن سُے دربار۔ امہِ دربارے خٲلقُس نیری، دوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری، دوٚکھ میون خواجہ اجمیری آے۔ لۄکچار سویوم آیم پیری، دوٚکھ میون خواجہ اجمیری آے۔ ہر کُنہِ وقتس دمہِ ٲخری۔ وۄنۍ سپدِ شروع صفحہ نمبر 24، یہِ تہِ چھُ منقبتِ خواجہ اجمیری رحمتہ اللہ علیہ۔ جناب حضرت خواجہ محی الدین چشتی رحمتہ اللہ علیہ ٲسۍ تارِ ہٕنٛدۍ عاشق تہِ، تہٕ لہذا چھُ یُس یہِ چھُ، یہِ وٕنۍ کہِ پَتہٕ یہِ وَژُن چھُ، یہِ تہِ چھُ سازس متعلقٕے، تہٕ تورے تِموٕے سوٗزمُت۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ زیٖر گوٚو طٲلب، بم چھُس پیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ زیٖر گوٚو طٲلب، بم چھُس پیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ عقلہِ ہٲوٕم شکہٕ أنۍ محمد، گۄڈٕ اوسُے احد منٛز احمد۔ عقلہِ ہٲوٕم شکہٕ أنۍ محمد، گۄڈٕ اوسُے احد منٛز احمد۔ غٲب کٮ۪ن آین چھُ غٲب تفسیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ غٲب کٮ۪ن آین چھُ غٲب تفسیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ زیٖر گوٚو طٲلب، بم چھُس پیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ گۄڈٕ درٛاو آلو، ادٕ آو سوز، دم والہِ دمہٕ سۭتۍ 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 روز۔ گۄڈٕ درٛاو آلو، ادٕ آو سوز، دم والہِ دمہٕ سۭتۍ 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 روز۔ تارن ییٚمہِ رب لویُکھ تیٖر، غٲبُک سِر زانہِ شاہ اجمیٖر۔ تارن ییٚمہِ رب لویُکھ تیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ زیٖر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ مصراب لٲیِتھ کیٛاہ گوٚو؟ کٔمۍ دوٚپ اللہ، کٔمۍ دوٚپ ہوٗ، تارن بیوٚن بیوٚن کٔمۍ دیُت زُو؟ کٔمۍ دوٚپ اللہ، کٔمۍ دوٚپ ہوٗ، تارن بیوٚن بیوٚن کٔمۍ دیُت زُو؟ کَمہِ سۭتۍ چارٮ۪کھ، کٔمۍ اوٚنُکھ چیٖر؟ غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ کَمہِ سۭتۍ چارٮ۪کھ، کٔمۍ اوٚنُکھ چیٖر؟ غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ یہِ بمبے زیٖر؟ غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ زیٖر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ بستی چھی شرفا بستہٕ کر پان، اَصٕل پٲٹھۍ بوز سوزِ مازندران۔ بستی چھی شرفا بستہٕ کر پان، اَصٕل پٲٹھۍ بوز سوزِ مازندران۔ خستگی روٗزی نہٕ آیہِ دِلگیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ خستگی روٗزی نہٕ آیہِ دِلگیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ زیٖر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ موٗل آو اولے ہٮ۪تھ ندامت، رل سۭتۍ خاکس سۄے گٔے کتھ۔ موٗل آو اولے ہٮ۪تھ ندامت، رل سۭتۍ خاکس سۄے گٔے کتھ۔ ۂٹ لٔج وزنہِ نٔٹۍ تھوو سیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ ۂٹ لٔج وزنہِ نٔٹۍ تھوو سیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ زیٖر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ ازلٕچ مِلوان کس کس سۭتۍ، ذٲکرن ہووُم یِم اوٚت وٲتۍ۔ ازلٕچ مِلوان کس کس سۭتۍ، ذٲکرن ہووُم یِم اوٚت وٲتۍ۔ وصلس تہٕ فصلس منٛز چھِ ضمیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ وصلس تہٕ فصلس منٛز چھِ ضمیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ وصلس تہٕ فصلس منٛز چھِ ضمیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ زیٖر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زٲنۍ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر۔ رِنٛد گٔے عٲرِف زِنٛدٕ یِم موٗدۍ، سازُک سوز چٮ۪تھ زِنٛدٕ تِم روٗدۍ۔ رِنٛد گٔے عٲرِف زِنٛدٕ یِم موٗدۍ، سازُک سوز چٮ۪تھ زِنٛدٕ تِم روٗدۍ۔ اَنٛدٕ وَنٛدٕ ہیٚرِ چھُکھ سۄے دستگیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ اَنٛدٕ وَنٛدٕ ہیٚرِ چھُکھ سۄے دستگیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بمبے زیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ زِر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بم بیٚیہِ زیٖر۔ تھٔکہِ کیٛاہ ییٚمۍ ہیوٚک نہٕ تُلمُت بار، بٲر والٮ۪ن سۭتۍ سۭتۍ گُلزار۔ ہے تھٔکہِ کیٛاہ ییٚمۍ ہیوٚک نہٕ تُلمُت بار، بٲر والٮ۪ن سۭتۍ سۭتۍ گُلزار۔ بٲرُک مۄنۍ گوٚو اسرارِ پیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ بٲرُک مۄنۍ گوٚو اسرارِ پیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ تھٔکہِ کیٛاہ ییٚمۍ ہیوٚک نہٕ تُلمُت بار، بٲر والٮ۪ن سۭتۍ سۭتۍ گُلزار۔ بٲرُک مۄنۍ گوٚو اسرارِ پیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بم بیٚیہِ زیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ زِر گوٚو طٲلب بم چھُس پیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ سازس کٔمۍ گوٚنٛڈ بم بیٚیہِ زیٖر۔ یہِ گوٚو نِشانہٕ سلسلہ چشتی رحمتہ اللہ علیہ۔ وۄنۍ سپدِ سلسلہ سہروردیُک نِشانہٕ ثٲبت۔ أتی گوٚو پانے، یِم چھِ زٕ سلسلہٕ رلان، سلسلہ چشتی تہٕ سلسلہ سہروردی اسہِ نِشہِ۔ وۄنۍ چھُ صفحہ نمبر 26، اتھ چھُ منقبتِ حضرت سلطان عارفین رحمتہ اللہ علیہ یِوان بُتھِ۔ سُہ گوٚو یِتھ پٲٹھۍ۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ اتی چھِ رلان دُشوے سلسلہٕ، سلسلہ سہروردی تہِ تہٕ سلسلہ چشتی تہِ۔ لایس بہٕ ناد سُے پیٖر میون، سِر سہروردی سیٖر میون۔ لایس بہٕ ناد سُے پیٖر میون، سِر سہروردی سیٖر میون۔ پوٚز بوز پوٚز ایٖمان میون، سلطان میون، سلطان میون۔ پوٚز بوز پوٚز ایٖمان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ داغے غلٲمی چھُم بہٕ سر، چھُم فخر چھم اتھ پٮ۪ٹھ نظر۔ داغے غلٲمی چھُم بہٕ سر، چھُم فخر چھم اتھ پٮ۪ٹھ نظر۔ حالس چھُ حالِ وجدان میون، سلطان میون، سلطان میون۔ حالس چھُ حالِ وجدان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ عارفن تہٕ قطبن ہُنٛد شمع، محبوٗبن منٛز چھی جمع، عارفن تہٕ قطبن ہُنٛد شمع۔ محبوٗبن منٛز چھی جمع، محبوٗبِ حق درمان میون۔ آوازِ حق۔ محبوٗبِ حق درمان میون، سلطان میون، سلطان میون۔ محبوٗبِ حق درمان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ در بہارِ حٲرتھ یار پیوس، دیٖدو وٕچھان حال وار گوس۔ در بہارِ حٲرتھ یار پیوس، دیٖدو وٕچھان حال وار گوس۔ پوٗرٕ کران ارمان میون، سلطان میون، سلطان میون۔ پوٗرٕ کران ارمان میون، سلطان میون، سلطان میون۔ پوٗرٕ کران ارمان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ یہِ مےٚ موٚنگُم تی تٔمۍ دیُتُم، نحقٕے غم بٔلۍ مٔلۍ ہیوٚتُم۔ یہِ مےٚ موٚنگُم تی تٔمۍ دیُتُم، نحقٕے غم بٔلۍ مٔلۍ ہیوٚتُم۔ چھی بس سُہ مہربان میون، سلطان میون، سلطان میون۔ چھی بس سُہ مہربان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ ہر لحاظ چھُم احساسِ پیٖر، سِر بوز واللہ چھی سیٖر۔ ہر لحاظ چھُم احساسِ پیٖر، سِر بوز واللہ چھی سیٖر۔ یہِ بنیاو وِردِ زبان میون، سلطان میون، سلطان میون۔ یہِ بنیاو وِردِ زبان میون، سلطان میون، سلطان میون۔ یہِ بنیاو وِردِ زبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرٛایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ پر پر ژٕ اتھ پرنس نہٕ حد، پر شیخ حمزہ المدد۔ پر پر ژٕ اتھ پرنس نہٕ حد، پر شیخ حمزہ المدد۔ گوشو ژٕ بوز اعلان میون، سلطان میون، سلطان میون۔ گوشو ژٕ بوز اعلان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون، سلطان میون، سلطان میون۔ پرٛٮ۪تھ کرایہِ منٛز سایبان میون، سلطان میون، سلطان میون۔ کٔمۍ دوٚپ جسم سُے جان میون۔ پٔتمٮ۪ن تہٕ برٛونٛہمٮ۪ن سان از گُلزار نَیہِ ہٕنٛدۍ پٲٹھۍ ژٕ وَس۔ پٔتمٮ۪ن تہٕ برٛونٛہمٮ۪ن سان از گُلزار نَیہِ ہٕنٛدۍ پٲٹھۍ وَس۔ گرٛیٚس گرٛیٚس وَن پُشتہٕ بان میون، سلطان میون، سلطان میون۔ گرٛیٚس گرٛیٚس وَن پُشتہٕ بان میون، سلطان میون، سلطان میون۔